یُس ماہِ رمضان مبارک رب العالمینن اَسہِ عطا اوس کوٚرمُت، تتھ منٛز ییٖتۍ أکِس انسانس عبادت کرنٕکۍ جذبات ٲسۍ، قرآن پرنٕکۍ جذبات ٲسۍ، باقٕے دیگر اعمال صالحات انجام اننٕکۍ جذبات ٲسۍ، آیے دِن ییٚمہِ ساتہٕ یہِ ماہِ رمضان مبارک رخصت چھُ گژھان، یِمن تمامن عبادتن ہُنٛد ذوق تہٕ شوق چھُ أکِس انسانس رس رس کم تہِ گژھان۔ أمِس امام صٲبس پٔتۍ کِنۍ زٕ صف، ترٛےٚ صف، ژور صف ٲسۍ ماہِ رمضان مبارکس اندر نماز پران۔ اور ماہِ رمضان مبارک رخصت ہٮ۪تھ، رمضان مبارک نیٖرتھٕے چھُ تٔمۍ سٕے امامس پٔتۍ کِنۍ آسان پانٛژن 10 مقتدین نماز پرناوٕنۍ، تِمن پنُن بُتھ ہاوُن تہِ۔ یہِ چھُ مسلمانن ہٕنٛز المیہ۔ یہِ چھُ مسلمانن ہٕنٛدِ عبادت کرنٕچ اکھ لذت تہٕ اکھ خواہش تہٕ اکھ تمنا۔ امیُک نتیجہٕ کہِ انسان چھُ اکھ فطرتن اکھ لالچی بنیومُت، یُس أمِس ثواب پروردگارن ماہِ رمضانس اوس بوزنومُت۔ أمِس چھُ اعتقاد کم گژھان۔ یہِ چھُ دپان، رب العالمین کرِ نہٕ وۄنۍ مےٚ أکِس نفلس برابر فرضن ہُنٛد ثواب، أکِس فرضس کرِ نہٕ رب 70 فرضن ہُنٛد ثواب عطا کینٛہہ۔ مگر پننٮ۪ن اسلافن ہٕنٛز، پننٮ۪ن بزرگن ہٕنٛز، بہٕ چھُس وِزِ وِزِ تہٕ بار بار یہِ کتھ ونان، اسلاف چھِنہٕ مٔشراوٕنۍ کینٛہہ، پنٕنۍ بزرگ تہٕ پنٕنۍ اولیاء چھِنہٕ مٔشراوٕنۍ کینٛہہ۔ رب چھُ دپان، یا ایھا الذین آمنوا اتقوا اللہ وکونوا مع الصادقین۔ رب چھُ دپان کہِ ییٚلہِ انسان دُنیاہس اندر پنٕنۍ زندگی گزارنٕچ کوٗشش کرکھ، تیٚلہِ گُزٲرۍ زِ من النبیین والصدیقین والشہداء والصالحین۔ رب العزتن چھُ، پروردگارن چھُ قرآنس منٛز ووٚنمُتُے، آمنوا کما آمن الناس۔ پروردگارن چھُ اَسہِ اشارٕ دیُتمُت، یعنی یِتھ کٲٹھۍ سانیو بزرگو، سانیو اسلافو، سانیو صحابو، یعنی سٲنۍ نبی برحق صلی اللہ علیہ وسلمو رب سٕنٛدِ دربار عبادت، ذکر و اذکار، رب سٕنٛدِ دربار یہِ وفادٲری ہٲو، پنُن پان دیُتُکھ کامیاب تہٕ کامران کٔرِتھ اتھ دُنیاہس اندر۔ یِتھے کٲٹھۍ چھُ أکِس بندے خدایس تہِ رب سٕنٛدِ طرفہٕ اشارٕ میلان، اے بندے خدا، اگر تو بھی چاہتا ہے کہ اللہ تبارک و تعالیٰ گژھِ میون دین تہِ کرُن آباد، میرا دنیا بھی آباد کر لینا چاہیے، تو تیٚلہِ پزی ژےٚ پننٮ۪ن اسلافن ہُنٛد طریٖقہٕ رٹُن، تیٚلہِ پزی ژےٚ پننٮ۪ن بزرگن ہُنٛد طریٖقہٕ رٹُن، تیٚلہِ پزی ژےٚ پننٮ۪ن یِمن صلحاء عارفینن ہُنٛد طریٖقہٕ رٹُن، تیٚلہِ پزی ژےٚ پننٮ۪ن علماءن ہُنٛد طریٖقہٕ رٹُن، تیٚلہِ پزی ژےٚ پیغمبر اعظم جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہُنٛد طریٖقہٕ رٹُن۔ تیٚلہِ اوسُے تھوٚمُت شیخ کاملن أکِس لۄکٹِس مۄکٹِس شہرس منٛز سورُے ویژھنٲیِتھ تہٕ سورُے بٲیِتھ۔ دوٚپُن، کُس یی ژےٚ کُن بے غرضے؟ کُس یی ژےٚ کُن بے غرضے؟ أکِس مسلمانس گژھِ نہٕ ماہِ رمضان مبارکس پٮ۪ٹھ نظر آسٕنۍ کینٛہہ، بلکہِ گژھِ غیر رمضانس منٛز تہِ عبادت کرن والیو منٛز آسٕنۍ۔ أمِس گژھن غیر رمضانس منٛز تہِ جذبات اسلام آسٕنۍ، جذبہ دین آسُن، جذبہ نماز آسٕنۍ، جذبہ اعمال صالحات آسُن۔ أمِس گژھِ ماہِ رمضان مبارکس اندر تہِ یِم جذبات برقرار روزٕنۍ، بلکہِ یہِ گژھِ نہٕ ماہِ رمضانس پٮ۪ٹھ یوت نظر تھاوٕنۍ۔ اتھ اوس یہِ ووٚنمُت شیخ کاملن، کُس یی ژےٚ کُن بے غرضے، یہِ نہٕ غرض ژھانڈکھ، اتہِ میلٮ۪م نفلس فرضُک ثواب، فرضس میلٮ۪م 70 فرضن ہُنٛد ثواب۔ سانیو بزرگو ترٛٲے گرٕ بار، سانیو بزرگو ژھُن پنُن وطن ترٛٲیِتھ۔ تِمو کوٚر واللہ، تِمو کوٚر ہجرت، اکہِ جایہِ پٮ۪ٹھ وٲتۍ بیٚیہِ جایہِ، محض دینِ اسلام کہِ خٲطرٕ، محض کہِ أسۍ کرو ذکر ذات پاک حضرت اللہ، محض امہِ موٗجوٗبن أسۍ کرو رٲضۍ ذات پاک حضرت اللہ، محض امہِ موٗجوٗبن کہِ أسۍ کرو رٲضۍ ذات محمد۔ باقٕے اوس نہٕ تِمن کانٛہہ تہِ غرض، مگر سانٮ۪ن یِمن یتھ زندگی اندر، سانٮ۪ن یِمن جذباتن اندر کۭتیاہ اغراض چھِ بسیمٕتۍ۔ أسۍ چھِ صرف ماہِ رمضان مبارکس پٮ۪ٹھ نظر تھاوان۔ ماہِ رمضان نیوٗ رخصت، أسۍ چھِ پننٮ۪ن عبادتن تہِ رخصت کران، أسۍ چھِ نمازن تہِ رخصت کران، أسۍ چھِ دیگر اعمال صالحات رخصت کران۔ ربن اوس دوٚپمُت، یا ایھا الذین آمنو، او ایمان انن والی، بٔڑ دولت چھے ایمانٕچ دولت عطا کٔرمٕژ ذات پاک حضرت، ادخلوا فی السلم کافۃ۔ پوٗرٕ پوٗرٕ گٔژھۍ اسلامس اندر دٲخل۔ پوٗرٕ پوٗرٕ گٔژھۍ شریعتس اندر دٲخل۔ یہِ نہٕ مخصوٗص ایامن پٮ۪ٹھ نظر تھاوکھ، یہِ نہٕ صرف شبِ قدرِ پٮ۪ٹھٕے یوت نظر تھاوکھ، یہِ نہٕ صرف شبِ معراجس پٮ۪ٹھٕے یوت نظر تھاوکھ، یہِ نہٕ صرف شبِ براتس پٮ۪ٹھٕے یوت نظر تھاوکھ، یہِ نہٕ صرف شبِ جمعہس پٮ۪ٹھٕے یوت نظر تھاوکھ، بلکہِ امہِ بغٲر تہِ ٲسۍ یہِ شب کران۔ اتہِ ٲسۍ یِمن شبن منٛز زارٕ پار تہٕ منٛگ منٛگ کران۔ ذاتِ پاکِ حضرت ادخلوا فی السلم کافۃ۔ یعنی چٲنۍ نظر صرف ماہِ رمضانس پٮ۪ٹھٕے یوت روزِ، بلکہِ کمال چھُ نہٕ ماہِ رمضانس عبادت کرٕنۍ، کمال چھُ نہٕ مسجد ماہِ رمضان مبارکس آباد کرٕنۍ، کمال چھُنہٕ پنُن پان گۄناہو نِش ماہِ رمضانس منٛز بناوُن کینٛہہ، بلکہِ کمال چھُ اگر ژٕ پنُن پان 11 رٮ۪تن گۄناہو نِش پنُن پان بچاوکھ۔ کیازِ پروردگارن چھُ دوٚپمُت، شیطان چھُ مےٚ اتھ رٮ۪تس منٛز بنٛد کوٚرمُت۔ تۄہہِ چھا سمجھ تران کینٛہہ؟ تۄہہِ چھا سمجھ تران بہٕ کیٛاہ ونان؟ حضوٗرن فرمو، امہِ دۄہ چھُ شیطان یِوان اتھ رٮ۪تس منٛز بالکل بنٛد کرنہٕ۔ انسانس چھُنہٕ گۄناہن کُن قریب گژھنس موقعہٕ میلان، مگر ربن دوٚپ، ادخلوا فی السلم کافۃ۔ او بوٚڑ دشمنا چھُ، یہِ چھِ دشمنِ خدا تہِ، دشمنِ صحابہ تہِ، دشمنِ نبی تہِ، اور دشمنِ بندگانِ خدا۔ یہِ شیطان چھُ، رب چھُ دپان، ولا تتبعوا خطوات الشیطان۔ واضح خطاب، واضح بیان چھُ قرآنس منٛز فرماوان ذاتِ پاکِ حضرت، دوٚپنَے، میانہِ بندٕ، ماہِ رمضانس منٛز بچووُتھ پنُن پان گۄناہو نِش، مسجد روٗدُکھ آباد کران، مگر جوں ہی یہِ عیٖد آیہِ تہٕ شیطان تہِ چھُ یَلہٕ گژھان۔ ولا تتبعوا خطوات الشیطان، وۄنۍ یی نہٕ شیطان بیٚیہِ سوار گژھِ۔ انہ لکم عدو مبین۔ کیازِ دشمنس چھُنہٕ آسان، یتھ أمِس متعلق دشمنی آسٮ۪س، دشمن چھُنہٕ زٕہٕنۍ تہِ زانان یہِ گژھِ آباد گژھُن، یہِ گژھِ ترقی کرُن، یہِ گژھِ کامیاب گژھُن، یہِ گژھِ کامران گژھُن۔ دشمنس چھُ ہمیشہِ آسان بس یِہوٚے اکھ کاوش، یِہوٚے اکھ محنت کہِ ییٚمِس متعلق دشمنی آسٮ۪س، یہِ کِتھ پٲٹھۍ گژھِ انسان، پروردگار بچٲیِن، برباد، یہِ کِتھ پٲٹھۍ گژھِ ناکام، یہِ کِتھ پٲٹھۍ گژھِ پروردگار العالمین سٕنٛدِ دربارٕ ذلیل و خوار، پروردگار بچٲیِن، یہِ کِتھ پٲٹھۍ گژھِ انسانن نِش ذلیل و خوار۔ أمِس دشمنس چھُ آسان ہمہ وقتہٕ یِہوٚے تمنا تارِ۔ وۄنۍ ییٚتہِ شیطان آسہِ اَسہِ سۭتۍ جنگ کران، ییٚتہِ اَسہِ شیطان آسہِ پتہٕ پتہٕ، تَتہِ کوٗتاہ چھُ اَسہِ، اَسہِ کوٗتاہ چھُ تَتہِ ہُشار روزُن، اَسہِ کوٗتاہ چھُ تَتہِ رۄب یاد تھاوُن، اَسہِ کوٗتاہ چھُ تَتہِ نبی یاد تھاوُن۔ ییٚلہِ أسۍ رۄبہٕ سٕنٛدٮ۪ن عبادتن کُن لگو، ییٚلہِ أسۍ رۄبہٕ سٕنٛدٮ۪ن نمازن کُن لگو، مسجد آباد روزو کران، اَسہِ شیطان ہیٚکہِ نہٕ وار کٔرِتھ۔ کُس یی ژےٚ کُن بے غرضے، کس آسہِ دِلس ییٖژ وُسعت۔ مگر أمِس شیطانس سۭتۍ جنگ کرنہٕ خٲطرٕ گژھِ آسُن تیٚلہِ تیُتھ دِل تہِ۔ اتھ دِلس منٛز گژھِ آسُن تہِ خۄداے سُنٛد خوف بٔسِتھ۔ اتھ دِلس منٛز گژھِ آسُن تہِ خۄداے سُنٛد خوف بٔسِتھ۔ اتھ دِلس منٛز گژھِ آسُن تیٚلہِ نبی سُنٛد خوف بٔسِتھ۔ اتھ دِلس منٛز گژھِ آسُن تیٚلہِ فاروق اعظم سٕنٛدۍ پٲٹھۍ، اتھ دِلس منٛز گژھِ آسُن خۄدا بٔسِتھ، نبی بٔسِتھ، نبی سُنٛد محبت بٔسِتھ۔ تیٚلہِ ہیٚکہِ شیطان ژےٚ نِش دوٗر سپدِتھ۔ کیازِ فاروق اعظم یپٲرۍ نیران اوس، شیطان اوس نہٕ تَمہِ وَتہِ نیران۔ چھُ واضح دلیل تہٕ واضح مثال۔ کیازِ أمۍ اوس تیُتھُے رشتہٕ کوٚرمُت ذاتِ پاکِ حضرتِ، أمۍ اوس نہٕ مخصوٗص دۄہن پٮ۪ٹھ، أمۍ سُنٛد گرِ رمضان تہِ اوس رمضان، أمۍ سُنٛد رمضان اوس ٲستی رمضان۔ کُس یی ژےٚ کُن بے غرضے، کس آسہِ دِلس ییٖژ وُسعت۔ پروردگارس گژھِ دپُن، خدایا، یہِ میانہِ خٲطرٕ بہتر گژھِ تی کر عطا۔ خدایا، یہِ میانہِ خٲطرٕ بہتر گژھِ، یتھ منٛز بہٕ وُترٕ، خدایا، تی کر مےٚ عطا۔ یُس نہٕ میانہِ خٲطرٕ بہتر روزِ، یتھ منٛز میانہِ خٲطرٕ شر چھُ، یا یتھ منٛز نہٕ بہٕ ہٮ۪کہٕ وُترِتھ، خدایا، تَمہِ نِش دِ نجات۔ یہِ چھُ بوٚڑ دُعا أکِس اِنسان سٕنٛدِ خٲطرٕ۔ بلکہِ مطالبہٕ کوٚر نہٕ پروردگارس یورے، رۄبا، مےٚ چھُے فلٲنی چیٖز تہِ دِم، مےٚ چھُے فِستٲنی چیٖز تہِ دِم۔ بس گژھِ دَپُن، خدایا، بہٕ چھُس، اگر اتھ لایق چھُس، کرُم عطا۔ اگر میانہِ خٲطرٕ اتھ کارس منٛز خٲر چھُ، کرُم عطا۔ اگر مےٚ اتھ منٛز شر چھُ، رۄبا، تیٚلہِ تھاوُم امہِ نِش دوٗر۔ کُس یی ژےٚ کُن بے غرضے، کس آسہِ دِلس ییٖژ وُسعت، جنتٕکۍ تمہاے دوزخٕنۍ بَیے، دٔے چھِ کران عبادت۔ دستار تہِ چھُنہٕ یِوان ہنٛگہٕ تہٕ منٛگہٕ گنٛڈنہٕ۔ میٲنۍ جوانن ژھٕنۍ نہٕ از نصف رٲژ نِندٕر ترٲیِتھ۔ ماہِ رمضانس منٛز نصف راتس منٛز نِندٕر ژھٕنان ترٲیِتھ، تھوٚد وۄتھان، اتے تہجدُک اہتمام کران۔ ووٚنُن، میانہِ جوان، دلیل کیٛاہ؟ دوٚپُن، حضوٗرن چھُنا فرمومُت، دوٚپُن، ژور چیٖز ٲسۍ یہِ ماہِ رمضانس منٛز کثرت کران، تِمو منٛز ٲسۍ زٕ چیٖز پروردگارس ونان، اللهم إنا نسألك الجنة ونعوذ بك من النار۔ یہِ اوس تراویح منٛز تہِ پران، یہِ اوس صُبحن سُلے تہِ پران، یہِ اوس رۄبس زارٕ پار کران، پروردگارا جنت کرُم عطا۔ مگر أمِس اوس مقصد، پروردگار کرم امہِ بدلہٕ جنت عطا تہٕ جہنم نِش دِیَم جنتٕکہِ طمع۔ دوزخٕنۍ بَیے دٔے چھی کران عبادت۔ ہتا تِم ٲسۍ تِمے، واللہ تِمے عارفین تہٕ صلحاء تہٕ عابدین تہٕ اولیاء، تِمے صحابہ یِمو دوٚپ، رۄبا، أسۍ کرو یہِ عبادت، ژٕ قبوٗل کرکھا یا نہ کرکھا، یہِ حض چھُ تۄہہِ تام، مگر أسۍ حض چھِ محض اَمہِ موٗجوٗب عبادت کران، اَسہِ گژھِ رٲضۍ گژھُن ذاتِ پاکِ حضرت اللہ۔ ہو، أمۍ نا تھوٚو اَتھ پٮ۪ٹھ، واللہ، أمۍ نا تھوٚو اَتھ پٮ۪ٹھ، دوٚپ، خدا گو، مےٚ ترٛوو ییٚمہِ موٗجوٗب نِندٕر، مےٚ ترٛوو ییٚمہِ موٗجوٗب آرام، پروردگارا، اَمہِ بدلہٕ کٔرزٮ۪م جنت عطا، جہنم نِش دیٖزٮ۪م نجات۔ أمۍ دوٚپ، رۄبا، بہٕ کرٕ نِندٕر قربان، بہٕ کرٕ یہِ وقت چانہِ رضا خٲطرٕ، ژٕ جنت کرتم عطا، ژٕ جہنم کرتم عطا، مجھے اس کی پرواہ نہیں۔ رۄبا، یتھ منٛز تُہۍ رٲضۍ چھِو، مگر بہٕ چھُس عبادت اَمہِ موٗجوٗب کران، مےٚ گژھِ اما وقتہٕ رٲضۍ روزُن ذاتِ پاکِ حضرت اللہ۔ یہِ چھُنہٕ چون طاقت تہٕ میون طاقت، یہِ چھُ کوہِ ماران کِس پیٖرس محبوب العالمس یہِ طاقت، رحمت اللہ تعالیٰ علیہ۔ یہِ چھُ شیخ زین الدین ولی رحمت اللہ تعالیٰ علیہ سٕنٛز طاقت۔ یہِ چھُ بابا ہردی ریشی رحمت اللہ تعالیٰ علیہ سٕنٛز طاقت۔ یہِ چھُ امیر کبیر میر سید علی الہمدانی رحمت اللہ تعالیٰ علیہ سٕنٛز طاقت۔ یہِ چھُ سٲنِس غوث پاکس پروردگار ہٕنٛدِ طاقت کوٚرمُت عطا۔ یہِ چھُ خواجہ صٲبس پروردگارن کوٚرمُت طاقت۔ خبر کۭتیاہ تہِ گٔے کٔرتن انسان متنفر یِمن اولیاء کاملینن نِش، مگر اَسہِ چھُ اولیاء کاملینن سۭتۍ اولن سودا کوٚرمُت۔ نوٚو سودا چھُنہٕ کرُن، اَسہِ چھُ اولن یہِ سودا کوٚرمُت۔ یہِ سودا روٗزِن اَسہِ نِش برقرار اور سانٮ۪ن نسلن منٛز تہِ روٗزِن تا صبحِ قیامتس تانی برقرار۔ رۄب تُلِن ییٚتہِ تہِ اَسہِ اولیاء کاملینن سۭتۍ، وۄتہِ تہِ تھٲیِن تِہنٛدِس سایس تل اور قیامت کہِ دۄہ تہِ تُلِن تِہنٛدسٕے دامنس تل ذاتِ پاکِ حضرت۔ وۄنۍ ییٚلہِ انسان چھُ ترٛاوان نظر، پارکہٕ چھِ آباد، مگر مسجد کُن نظر ترٛاوان، مسجد چھِ غٲر آباد۔ وۄنۍ ییٚلہِ انسان نظر ترٛاوان، گرٕ گٔے آباد، مگر مسجد چھِ وۄنۍ غٲر آباد۔ وۄنۍ ییٚلہِ انسان نظر ترٛاوان، بازر گٔے آباد، مگر مسجد چھِ غٲر آباد۔ وۄنۍ ییٚلہِ انسان نظر ترٛاوان، دُکان گٔے آباد، مگر مسجد چھِ غٲر آباد۔ وۄنۍ ییٚلہِ نظر انسان ترٛاوان، بے حیٲیی گٔے عام تہٕ مگر مسجد گٔے غٲر آباد۔ ہو وۄنۍ لٔگۍ ونان کُن انسان، أمۍ انسانن چھنا عیٖد سمجھمٕژ یی؟ دوٚپُن، عیٖد آیہِ تہٕ مےٚ چھِ وۄنۍ گۄناہ کرٕنۍ، عبادتن چھِ چھُٹی کرٕنۍ۔ یہِ نا وۄنۍ نماز پرنہٕ خٲطرٕ تیار گژھان کینٛہہ۔ ہو أمۍ آو پنُن مقصد زونمُت ماہِ رمضان۔ یا دپان، مےٚ کرِ پروردگار رمضانس مغفرت۔ ہو أمِس حض چھُ رۄب وعدٕ تہِ بوزناوان، تیُتھُے کری پروردگار ماہِ رمضان مبارکس زن تہِ زاکھ اَمی ساتن ماجہِ، یُتھ چھُ گۄناہ نِش پاک و صاف کران ذاتِ پاکِ حضرت اللہ۔ مگر رۄبا چھُے ونان، وۄنۍ مت لگ تہٕ گۄناہن کُن، رۄبا چھُے دپان، وۄنۍ مت لگ تہٕ بے حیٲیی کُن، وۄنۍ چھُے رۄب دپان، وۄنۍ مت لگ تہٕ شرابس کُن، وۄنۍ مت لگ تہٕ میٲنۍ بیٚنہِ، میٲنۍ جوان، وۄنۍ مت لگ تہٕ شیطان آباد کرنس کُن، بلکہ أمِس میٲنِس دشمنس سۭتۍ لاگ جنگ کرُن۔ ژےٚ گژھی رٲضۍ ذاتِ پاکِ حضرت اللہ۔ ول بوز حضور علیہ الصلوۃ والسلام کیٛاہ فرموو؟ دوٚپُن، من حافظ علیہا کانت لہ برہانا ونجاتا یوم القیامہ۔ یُس انسان دپان ماہِ رمضانسٕے یوت روز نماز پران، ماہِ رمضانسٕے یوت روز تہجد پران، ہتو ماہِ رمضان بغٲر تہِ چھُکھ پروردگارس منگان، اللهم إني أسألك، اللهم إني أسألك، اللهم أجرني من النار۔ ولا بوز حضورو کیٛاہ فرمووُے؟ دوٚپُن، ییٚمۍ انسانن رمضانس منٛز تہٕ غیر رمضانس منٛز پانٛژن وقتن نمازن رٲچھ کٔر، مسجد روٗد آباد کران، مسجد روٗد آباد کران، دوٚپُن، كانت له نورا۔ ییٚتہِ چھُنہ میون عزیز بناوان مکان؟ بناوان چھِ۔ حضرت اتہِ ونان أمِس کٔمِس؟ کمرس تھٲیزِ ژور بلب، مکانس تھٲیزِ أنٛدۍ أنٛدۍ ژور پانٛژھ بلب، ویرنڈاہس تھٲیزِ پانٛژھ شےٚ بلب۔ ہتا کرُن کیٛاہ چھُ ییٚتہِ؟ اَکہِ سۭتۍ چلہِ نا؟ زیادٕ لایٹو سۭتۍ چھُ کمرٕ شوٗبان۔ أمِس ییٚلہِ أتۍ 12 فُٹ، 16 فُٹ چھُ کمرٕ، 10 باے 12 چھُ کمرٕ، 12 باے 12 چھُ کمرٕ، ییٚلہِ اچانک لایٹ گژھان، أمۍ سُنٛد ہارٹ آسان دُبہٕ دُبہٕ کران۔ مگر أمِس جوانس ما پیٚیہِ زانٛہہ فِکِر، أمِس ماجہِ ما پیٚیہِ فِکِر، پانا مےٚ ڈاے گٔژھ زٔمیٖنس منٛز وسُن، مےٚ توٚت وسُن، ییٚتہِ نہٕ بلب چھُ کینٛہہ، ییٚتہِ نہٕ اِنوٲٹر کینٛہہ، ییٚتہِ نہٕ پاور کینٛہہ، ییٚتہِ نہٕ سولر کینٛہہ، ییٚتہِ نہٕ کِہیٖنۍ چھُ۔ اما بہٕ دُنیاہس منٛز یوٗت انتظام چھُس کران، کمرس چھُس ژور ژور لایٹن ہُنٛد انتظام کران، مکانس أنٛدۍ أنٛدۍ چھُ لایٹ لگاوان، ہے گیٹس پٮ۪ٹھ چھُ لایٹ لگاوان۔ ہو انسان کران کیٛاہ چھُ؟ دوٚپُن، لایٹو سۭتۍ چھُنہ مکان شوٗبان۔ مےٚ دوٚپُس، ییٚلہِ ژےٚ یہِ دُنیاہُک گرٕ توٚگُے سجاوُن، مےٚ وَن تا میٛانہِ جوان، میٛانہِ بُزرگا، ووٚنمَے آز ذہنس پان، مےٚ وَن سُہ ٲخرتُک گرٕ سجوتھا کِنہٕ نہٕ؟ ہو، تتھ ما روٗزٕے یعنی گٹٕے؟ یہِ دُنیا چھُے ترٛاوُن، یتھ منٛز چھُے 10 ؤری، 20 ؤری، 30 ؤری، 40 ؤری، ٲخر چھُ یہِ دُنیا ترٛاوُن۔ الدنيا متاع قليل، یہِ دُنیا نہ چھُ میانہِ بُزرگا کِہیٖنۍ۔ ٲخٕر کارا چھُ یتھ قبرِ منٛز واتُن، ٲخٕر کارا چھُ یتھ گرس منٛز واتُن۔ وۄنۍ ییٚلہِ ییٚمہِ خٲطرٕ چھُکھ یوٗتاہ لایٹن ہُنٛد انتظام کران، وۄنۍ ہۄتھ قبرِ منٛز کوٚرتھا لایٹن ہُنٛد انتظام کِنہٕ نہٕ؟ امہِ خٲطرٕ نہ چھےٚ یہِ لایٹ ضروٗرت، امہِ خٲطرٕ نہ چھِ یہِ سولر ضروٗرت۔ ہتا چھِ یہِ رۄب دپان، من حافظ عليها كانت نورا۔ اگر نماز کٔرٕتھ ادا، نماز کٔرٕتھ ادا، نماز کٔرٕتھ ادا، دوٚپنَے یہِ نماز بنیٛاے قبرِ منٛز امہِ انہِ گٔٹۍ ہِنٛدِ قبرِ منٛز گاش، ذاتِ پاکی حضرت اللہ۔ یوٗت انسان لایٹُک انتظام چھُ کران، تی چھَنہ رونقی یِوان، خۄش تہِ چھُنہ گژھان۔ وۄنۍ یوٗتاہ انسان نوٲفِل، تہجد، پانٛژن وقتن نمازن رٲچھ کر، تیوٗت روشن کرِ أمِس قبر، انہِ گٹہِ ہُنٛد قبر کرٮ۪س تیوٗت سُہ روشن۔ ذاتِ پاکہِ حضرتِ، وۄنۍ ما چھُ یہِ مےٚ تام چٲنۍ قبر روشن کرٕنۍ؟ یہِ چھُنہ اَسہِ پانَس تام، یہِ چھُنہ پانَس تام اَسہِ۔ یُتُے یوت نہٕ کینٛہہ، یُتُے یوت نہٕ کینٛہہ، حضوٗرو کیٛاہ فرموو؟ دوٚپُن، یُتُے یوت نہٕ کینٛہہ، بل و برهانا۔ دوٚپُن، یا چھے ایٖمانٕچ بٔڑ دٔلیٖل۔ او، یا چھے ایٖمانٕچ بٔڑ دٔلیٖل۔ کیٛازِ ییٚلہِ قبرِ منٛز ترٛاونَے تہٕ ساونَے، نیٚچی تہِ کرنَے الوداع، مال تہِ کری الوداع تہٕ گرٕ تہِ کری الوداع۔ دپی، بابا، نیر گژھ ژٕ وۄنۍ خۄدایس حوالہٕ، أسۍ پانس خۄدایس حوالہٕ۔ نیٚچو چھُے نہ وۄنۍ پھاٹناوُن بٲیِس سۭتۍ کلہٕ، بیٚنہِ چھے نہ لاگان پننِس بٲیِس سۭتۍ لڑٲے کرٕنۍ۔ خاندارِنۍ گٔیی نہ وۄنۍ جُدا، أمۍ نیوٗ بدل خاندر تہِ کٔرِتھ۔ ہتا ژٕ روٗدُکھ تنہِ تنہا قبرِ منٛز۔ مگر وۄنۍ چھُے پروردگار سُنٛد نبی دپان، اگر وۄنۍ اتھ قبرِ منٛز دٔلیٖل چھُکھ ژھانڈان، وۄنۍ نکیر و منکر، من ربك، ما دينك، ما كنت تقول في حق هذا الرجل۔ وۄنۍ ییٚلہِ ژھانڈان چھُ قبرِ منٛز گژھِ پروردگار آسٲنی تہٕ کامیٲبی عطا کرٕنۍ۔ تیٚلہِ چھُ حضوٗر فرماوان، روز نماز پران، یا بنی ایٖمانٕچ دٔلیٖل، یا روزی ایٖمانٕچ مضبوٗطی، ژےٚ کری قبرِ منٛز کامیاب تہٕ آباد ذاتِ پاکی حضرت اللہ۔ امہِ پتہٕ چھُ پروردگار فرماوان، نبی فرماوان، بس یہِ کر عرض تہٕ چھُ، یہِ چھُ اکھ طویل حدیث شریف، انشاءاللہ بیٚیہِ جمعس کرٕ بہٕ بیٚیہِ بیان، مگر یہِ چھُ ضروٗری یہِ کتھ۔ حضوٗرو کیٛاہ فرموو؟ دوٚپُن، یُتُے یوت نہٕ کینٛہہ۔ بہٕ اوسُس عرض کران، حضوٗرو فرموو، ونجاة يوم القيامة، ییٚلہِ وۄنۍ ٲخرتُک دۄہ آسہِ، ہوٗتاہ ہا آسہِ، النفسی النفسی آسہِ، النفسی النفسی آسہِ، مول آسہِ مٲلۍ بٲیِس نِش جُدا، مول آسہِ نیٚچوِس نِش، کوٗر آسہِ ماجہِ نِش جُدا، سٲری آسن، یار آسن یارن نِش جُدا، سٲری آسن ہوٗتاہ ہا کران۔ حضوٗرو فرموو، ونجاتیہ یوم القیامہ۔ اگر یژھان چھُکھ رب گژھٮ۪م نجات دیُن، تمہِ کارٕ نِش گژھٮ۪م پروردگار نجات کرُن عطا۔ کلس پٮ۪ٹھ آسی آفتاب تہٕ ترامو آسی زمین، ہو ماز آسی یِوان پٕژنہٕ۔ اگر یژھان چھُکھ رب گژھٮ۪م نجات کرُن عطا، حضوٗرو فرموو، من کانت علیہ، اگر یہِ پانٛژن وقتن نماز رٲچھ کٔرٕتھ، دوٚپُن، قیام کی دۄہ کرِ تٔمِس انسانس نجات عطا ذاتِ پاکِ حضرتِ اللہ۔ وۄنۍ ما چھُ ماہِ رمضانس منٛز یوت أسۍ خۄدا یاد کرُن، بلکہ غیر رمضانس منٛز یاد کرُن، یہ انسان کی کمال کی بات ہے۔ یہِ چھِ انسان سٕنٛز مضبوٗطی، یہِ چھِ انسان سٕنٛز ایمانٕچ بٔڑ علامت۔ صلی اللہ یا رسول اللہ۔ سانہِ ذِمہٕ وار یا رسول اللہ، سانہِ غمہٕ اللہ، اللہ صلی یا رسول اللہ۔ وصلی اللہ علی سیدنا محمد وعلی آلہ وصحبہ اجمعین۔ انشاءاللہ بیٚیہِ جمعس کرٕ بہٕ بیٚیہِ امہِ برونٛہہ بیان۔ تہٕ امہِ برونٛہہ چھِ اَسہِ یورٕ دعایہِ مغفرت خٲطرٕ نذرانہٕ سوٗزمٕتۍ 500 رۄپیہِ اور بیٚیہِ 200 رۄپیہِ، اور بیٚیہِ چھِ بٮ۪مارن خٲطرٕ دعایہِ شفا خٲطرٕ نذرانہٕ 500 رۄپیہِ سوٗزمٕتۍ۔ تہٕ بیٚیہِ چھِ اَسہِ عبدالمجید بٹ صٲب، یِم تہِ چھِ بٮ۪مار، تِم تہِ چھِ نذرانہٕ کینٛہہ سوٗزمٕتۍ، یِمن خٲطرٕ تہِ کرو دعایہِ شفا۔ اور اَسہِ تہِ چھِ کینٛہہ بٮ۪مار یِم زیرِ نظر چھِ، یِم نہٕ زانوکھ یا یِم زانوکھ، تِمو منٛز تہِ چھِ بٮ۪مار، ہاسپٹلن اندر بٮ۪مار، بِچٲرۍ مسافرن منٛز بٮ۪مار، تمام تھاوو أسۍ مدِ نظر۔ سورہ شریفٕچ ورد کرو، بسم اللہ الرحمن الرحیم، الحمد للہ رب العالمین، الرحمن الرحیم، مالک یوم الدین، ایاک نعبد و ایاک نستعین، اہدنا الصراط المستقیم، صراط الذین انعمت علیہم، ولا الضالین، آمین۔ افضل ذکر لا الہ الا اللہ، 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 لا الہ الا اللہ عدد خلقہ وزنة عرشہ۔ لا الہ الا اللہ محمد رسول اللہ۔ پروردگار، یہِ سورہ شفا یِمن بٮ۪مارن خٲطرٕ یہِ پرناو۔ ربا، تِمن بخش شفا۔ پروردگار، بالخصوص یِمو یورٕ نذرانہٕ سوٗز عبدالمجید بٹ صٲبس سۭتۍ۔ پروردگار، تِمن بخش شفا۔ کرو کریمہ شفای کاملہ عطا، شفای عاجلہ عطا۔ یِم اتھ دٲرۍ دٲرۍ بٮ۪مار، یِمن بٮ۪مارن شفا۔ یِم گرن منٛز بٮ۪مار، تِمن بٮ۪مارن شفا۔ پروردگار، یِم بچو منٛز، بزرگو منٛز بٮ۪مار، تِمن بٮ۪مارن شفا۔ پروردگار، یِم ہسپتالن اندر بٮ۪مار، تِمن شفا۔ پروردگار العالمین، حاضر بٮ۪مارن شفا، یِم زیرِ نظر بٮ۪مار، تِمن شفا، تمام مسلمانو منٛز بٮ۪مار، تِمن شفا۔ پروردگار، یہِ جماعت آباد، یہِ گام کرُن آباد، یہِ بستی کرُن آباد، یِمن پروردگار خانقاہس آباد کرن، تِہنٛدۍ خانہٕ آباد، تِہُنٛد اہل و عیال آباد، یِم جوان تھاوُکھ سلامت، یِم بزرگ تھاوُکھ سلامت، ماجہِ بیٚنہِ تھاوُکھ سلامت۔ پروردگار العالمین، اَسہِ دِ دین اسلامُک جذبہٕ کر عطا، اسلامس پٮ۪ٹھ دِ مرنُک مِٹنُک توفیق۔ پروردگار العالمین، سانٮ۪ن ارواحن مغفرت، حاضرن امواتن مغفرت، یِمن کٮ۪ن امواتن مغفرت، کُلمتان محمدس مغفرت، بالخصوص یِمو یور نذرانہٕ دیُت، پروردگار تِہنٛدٮ۪ن ارواحن مغفرت، کُلمتان محمدس مغفرت، یِم زانوکھ، یِم نہٕ زانوکھ، تِمن مغفرت، یِم حال حالے درٛاے تِمن مغفرت۔ ربا کرُکھ توڑکُے عالم جان، اَسہِ کر دۄشوے عالم جان، ییٚلہِ نِکھ تیٚلہِ نِزِ با ایمان، بدل عاقل خلت ایمان۔ یہِ کلمہ معظم تھٲیزِ نِوان نِوان، دِلو زبان جٲری تہٕ سٲری لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر، وللہ الحمد۔ ییٖتِس کالس تُہۍ صف کٔرِو۔